আজ হিজ গোরো পারুন গেটিং টু নো প্লান্টস ইশু সিক্সথ সায়েন্স এই ব্রোট ফারি আছে আখ লেসন আখ ইয়াত লিভিং অর্গানিজমস এন্ড দিয়ার সারাউন্ডিংস ফারিও আছে আজ হিজ গেটিং টু নো প্লান্টস প্লান্টন মুতালিক তুহে ইস কলাস মিয়ার তেম মুতালিক تمہ مطابق یت مز آم جانور جانکاری دن چونکہ ارد گرد ماحولس مز انوائرانمنٹس مز پلانٹس وچان وچان مختلف قسمک پلانٹس سائز لحاظ مفت ڈفرینٹ اڑ بگ اڑ سمال اڑ تھنک اڑ تھن اڑن سٹم آسان ووڈی سٹم اڑین آسان سلینڈر سٹم برحال تو یت لسن مز پہ پلانٹ ہز کیٹگری کیٹگرائز آم ترین گروپن مز کر تو ام علاوہ بتھ وینیشن پن وینیشن ہاب تہ و لاسٹس پہ کہ وینیشن کمن ونان یا ٹرانسپریشن اس واٹر کم آؤٹ فرام دا پلانٹس گھان ان دا فارم آف ویپرس دیٹ از ٹرانسپریشن زیرو فائٹک کمن پلانٹن ونان ویڈس کمن ونان یا پسٹل سٹیمن تو یہ ہا بہ تہ و یہ کتاب پہ انشاء اللہ الرحمٰن امی شکل بہرحال تو یم پلانٹس ترین حصن من پلانٹس کیٹگرائز گھن کلی گھن نمبر اخ ات مز گھن یم پلانٹس گرین تو وت گرین اینڈ ٹینڈر سٹمس آن یمن پلانٹن سٹم اس مین باڈی آسان برانچن تو روٹن درمیان اس آسان یت سٹم ونان تو یمن حص آسان کلرس مز گرین آسان بیس آسان ٹینڈر ٹینڈر زل پتل آسان امن ونان ہربس اور یاد اس یہ گاس پھول باقی چیز وچان ٹینڈر یمن سٹم آسان یمن گرین سٹم آسان یمن یہ ٹینڈر تسان یہ سائزس مز تو امن ہربس ونان امن میڈسنل یوز تو ہربس آسان باقی چیزوں خاطر استعمال گسان تو بیاکھ قسمہ اکھ چھُ یم یہ ہربس برانچس یس آسان چھِ برانچس تم چھِ آسان ناٹ مینی برانچس یعنی کم برانچس چھِ یمن آسان زٕ آسنک ترٛےٚ آسنک اکھ آسنک زٕ آسنک زیادٕ برانچس چھِنہٕ ہربن آسان کینٛہہ بیاکھ قسمہ چھُ یم أسۍ یمن روٗٹس بیس پٮ۪ٹھ ییٚلہِ روٗٹ روٗٹ یِم آسان یہ زٔمیٖنس انٛدر حالانٛکہِ روٗٹن چھُ پتہٕ اسہِ بٕتھِ پرُن اسہِ ٹیپ روٗٹ چھِ أسۍ لیٹرل روٗٹس چھِ أسۍ ونان شوٗٹس چھِ أسۍ ونان تہٕ برحال تہٕ یتھ منٛز یُس یہِ روٗٹس چھُ آسان نامن ہٕنٛدۍ زٔمیٖنس انٛدر آسان اور یِہٕنٛز سٹم یُس آسان سُہ چھُ بالکُل بیس سۭتۍ آسان زٔمیٖنس سۭتۍ لٲرِتھ آسان اور بیسہِ پٮ۪ٹھٕے چھِ تِمن یہِ برانچس کھسان تِمن چھِ یعنی سٹم برانچِنٛگ یتھ أسۍ ونان چھِ بالکُل سٹمِس پٮ۪ٹھٕے چھِ تِمن برانچس سٹاٹ گژھان تِمن چھِ شربس ونان یِم چھِنہٕ تھِک آسان کینٛہہ ہاڈ چھِم آسان تھِک چھِنہٕ آسان کینٛہہ کِرمہِ زنٛڈ چھِ شربن ہٕنٛز اکھ بہتریٖن مِثال اکھ یا بیاکھ قٕسم چھِ ٹریٖز یِم تھِک آسان چھِ یِمن براوُن سٹم آسان چھِ یِم وُڈی آسان چھِ یِمن اپر پاٹ یِمن نِش ایبو دا گراوُنٛڈ آسان یِمن نِش ٹریٖز ونان چھِ گوٚبرو یِتھ کٔنۍ لٔجوٗ تۄہہِ پتہ یِم پلانٹس آسان چھِ سٹم تہٕ سٹم چھُ مین باڈی یہِ تھٲیزیو واریاہ مین پاٹ آف دَ ٹری یا پٕلانٛٹ آسان یُس موٗل چھُ یِم چھِ زٔمیٖنَس تَل زٔمیٖن پٮ۪ٹھ ہیوٚر کُن یَتھ أسۍ گۄڈٕ تہِ وَنان چھِ گۄڈٕ پٮ۪ٹھ ہیوٚر کُن یُس أسۍ یَتھ حِصَس أسۍ لٔکٕر کُلۍ ٲسۍ کَڑان چھِ تَتھ حِصَس چھِ أسۍ لَنجو بۄن تہٕ گۄڈٕ ہیوٚر تہٕ تَتھ چھِ أسۍ وَنان سِٹِم اور یُس سِٹِم یُس یِہٕنٛز آسان چھِ یِمَن ہربَن ہٕنٛز سُہ چھِ آسان یہِ گرٛیٖن بیٚیہِ آسان ٹینڈر آسان چھِ بِلکُل زٔجار سان آسان چھِ تہٕ یِمَن چھِ یہِ یِم برانچِس آسان چھِ تِم چھِ یِمَن واریاہ
کَم آسان یا بیٛاکھ قٕسٕم چھُ یِمَن بِلکُل روٗٹ پَتہٕ یُس بیس آسان چھُ یُس یِہُنٛد ژُک یَتھ أسۍ وَنو کٲشِر پٲٹھۍ بِلکُل گۄڈَس سۭتۍ چھُ گۄڈٕ پٮ۪ٹھَے چھِ اَتھ برٛانٛچَس ہیوٚر کھَسان اور تِمَن چھِ أسۍ شِربٕس وَنان یِمَن سۭتۍ تِم ہاڈ آسان چھِ مگر تھِک چھَنہٕ آسان کینٛہہ تھِنَر چھِ آسان تہٕ پَتہٕ چھِ یِم کُلۍ چھُو تۄہہِ وٕچھمٕتۍ یِمو زٔمیٖنٕچ تھوٚد سِٹیٚم آسان چھُ یا یِمَن ہُنٛد تھِک مۄچرٕ سان آسان چھُ یا برٛانٛچَس یہِ واریاہ تھٔدۍ آسان چھِ یِمَن چھِ أسۍ وَنان یِم ہَسا گٔے ٹرٛیٖز. گوٚو کیٹَگرایز ییٚلہِ گٔے پٕلانٛٹٕس یِم چھُ یِم ہَسا گٔے کیٹَگرایز, یِم کٔرۍ أسۍ کیٹَگرایز, یِم کٔرۍ أسۍ ڈِوایڈ اینڈ ٹُو کَلاسِفاے اینڈ ٹُو تھری کیٹَگٔریٖز. نمبر وَن اِز ہیلبٕس, سیکَنٛڈ وَن اِز شِربٕس اینڈ لاسٹ وَن اِز ٹرٛیٖز. تہٕ امہِ علاوٕ وَنیو مےٚ تۄہہِ ٹرٛانسپریشَن, ووٚن مےٚ تۄہہِ یُس واٹَر آسان چھُ کُلٮ۪ن منٛز موٗجوٗد یُس یِمو حٲصِل چھُ اٮ۪نوارَمٮ۪نٛٹ منٛز کٔرمٕژ, یُس پَتہٕ اِن دَ فارم آف ویپٲرٕس نیران چھِ کَم آوُٹ گژھان چھِ دیٹ اِز ٹرٛانسپریشَن. زیٖرو فایٹِک چھُ پٕلانٛٹَن ہُنٛد قٕسٕم, یہِ پَرو أسۍ بٕتھِ. ویٖڈ چھُ یَتھ منٛز آمُت لفظ, أکیٛاہ ویٖڈ چھُ یَتھ منٛز اور ویٖڈٕس چھِ أسۍ تِمَن وَنان یہِ حالانٛکہِ أسۍ چھِ ویٖڈ چھُ ہربنٕے ہُنٛد قٕسٕم اَکھ آسان, یہِ چھُنہٕ أسۍ کٲشِر پٲٹھۍ وَنو أسۍ یہِ چھُ اَکھ گاسہٕ قٕسمٕے یا ہرب قٕسٕم یَتھ أسۍ یَژھان چھِ یہِ گژھِ ہے نہٕ کھَسُن کینٛہہ مگر یہِ کھَسان چھُ. پَتہٕ چھِ پِستَل چھِ, سِٹیٖمَر چھُ, بیٛاکھ چھُ یَتھ منٛز أسۍ کرٛیٖپَر پَرُن, سُہ پَرو أسۍ بٕتھِ. یُس یوٗت سِٹیٖم یَتھ ٹٮ۪نڈَر آسان چھُ, یوٗت تَتھ مین باڈی ٹٮ۪نڈَر آسان چھُ, سُہ تھاوُن ہیوٚر, چھُنہٕ ہیوٚر کھَسان کینٛہہ, پھٕٹہِ اَتھ یہِ سِٹیٖم اور یہِ چھُ بِلکُل گرٛاوُنٛڈَس پٮ۪ٹھ روزان, زٔمیٖنَس پٮ۪ٹھ روزان. پَتہٕ چھِ أسۍ کُنہِ سہارٕ یہِ کٲشِر پٲٹھۍ یا یہِ ہیوٚر مِثال کُل آسیو تۄہہِ وٕچھمُت, سُہ زَن یَژھوُن أسۍ یعنی دَپو پانَے کھَسہِ, یہِ ہیٚکہِ نہٕ پانہٕ کھٔسِتھ کینٛہہ. ییٖتِس کالَس اَتھ کانٛہہ نیبرٕ سہارٕ آسہِ, کانٛہہ ییٚمہِ اَنٛد یعنی کانٛہہ سہارٕ آسہِ, کانٛہہ نیبرِنٛگ اٮ۪سِسٹٮ۪نٕس آسہِ, اَدٕ ہیٚکہِ ہیوٚر کھٔسِتھ. پَتہٕ یہِ ایٖرِ ہَنا آسیٛا, پھرٛسہٕ آسیٛا, کیکَر کُلۍ ہَن آسیٛا کُنہِ پٮ۪ٹھ, ییٚمہِ پٮ۪ٹھ یہِ پَتہٕ ہیوٚر یا لاگان چھِ ڈَکھ عام طور, ییٚمہِ پٮ۪ٹھ یہِ ہیوٚر کھَسان چھِ تَتھ چھِ أسۍ چھِ کَران کرٛیٖپَر. وَلہِ یہِ ہُتھ پٮ۪ٹھ أسۍ کھول, یہِ چھُ کٕلایمبَر بَنان یُس کٕلایمب آوُٹ گژھان چھُ. تہٕ وٕنکیٚنسُک سبق گوٚو یُتُے, تہٕ اِنشاء اللہ رحمان صُبحس اگر اوس اللہ تعالیٰ قٕسمَتَس تھوٚمُت, بٲقی ہَنا پَرو صُبحس فی امان اللہ.